Friends, welcome back to my YouTube channel. تو بھائی، آج میں ریئیکٹ کرنے والا ہوں کشمیری کل خراب کا جو نیا ویڈیو ہے، نیا تو نہیں کہیں گے، پرانا جو ایک ویڈیو ہے بد نظر پارٹ 12، تو اس کے اوپر ہم ریئیکٹ کرنے والے ہیں۔ ویڈیو میں آگے بڑھنے سے پہلے بس میں اتنا کہنا چاہتا ہوں، اگر آپ میرے چینل پہ نئے ہو تو چینل کو سبسکرائب کرو اور بیل آئیکن کو بھی پریس کرو۔ اور شروع کرتے ہیں بنا ٹائم ویسٹ کیے آج کا اس ریئیکشن ویڈیو کو۔ یہِ کیٛاہ چھُکھ ژھانٛگ گٮ۪وان؟ ہے، تارٕ کانٛہہ کَپٲری روٚن ہے أتِم کاکَس سۭتۍ؟ یہ دیکھا ہے، یہ ریکیپ ہے۔ مےٚ نہ پَیی تٔمۍ کیٛاہ جادوٗ کوٚر۔ ایک یہ پرسن۔ وَن سا دٔلیٖل کیٛاہ چھِ؟ دٔلیٖل ہسا چھِ یِتھ کٔنۍ، مٲلۍ پٔتھٕر زٕ چھی برٛونٛہہ کَنہِ۔ میٛٲنۍ خوشی چھَنا، یہِ چھِ پھسیمٕژ أزِم کاکَس سۭتۍ، تٔمِس زازٕ بٕڈَس سۭتۍ جِناب۔ مےٚ رٔٹۍ پارکہِ منٛز، یِم ٲسۍ کٲشُر سانٛگ گٮ۪وان۔ ٹھیٖک چھا سا؟ ہے، کٔتھۍ پٲٹھۍ سا کَتھ ہے؟ سمجھ کیٛاہ کَر؟ نۄم چھِ لۄکٕٹۍ۔ ہے، یوکُن۔ ییٚتہِ چھِ غلطی چھِ آمژٕے۔ ہسا ییٚمِس بٔچی گٔے غلطی۔ کُس تام أزِم کاک چھُ ییٚتہِ۔ ہسا تٔمِس پَزِ ہے نہ توتہِ سونٛچُن۔ ہسا وۄنۍ چھُس بہٕ کورِ مول ییٚتٮ۪ن۔ بَلایہِ لَگے۔ وۄنۍ کٔرۍ زِ تِژھ کَتھا یُتھ نہٕ مےٚ عزت وَسہِ۔ ژٕ بوز حظ گۄڈٕ اَکھ کَتھ میٛٲنۍ۔ سُہ کُس اِنسان گوٚو یُس دۄہَے دۄہَے اَسہِ لایان؟ ہے، دوٚپمَے ہے، دام کَرِ۔ گۄڈٕ بوز میٛٲنۍ کَتھ یہِ۔ سمجھ کاک ووٚن نا مےٚ، یہِ کَرِ پانَے فٲصلہٕ۔ سمجھ کاکا، بوز گۄڈٕ کَتھ۔ ژےٚ مۄکلوتھ نا شیو کٔرِتھ؟ ژےٚ دِمَتھ بہٕ پَتہٕ نٲیِدَس نِش تَتھ پَتھر، مہربٲنی کٔرِتھ اَکھ مِنٹ۔ ژٕ بوز گۄڈٕ میٛٲنۍ۔ اگر مٔزوٗرَس ووٚن مےٚ أمِس تَمہِ دۄہ، مےٚ دوٚپمَس، دیُت أمِس 100 رۄپیہِ، دیُت مےٚ أمِس نقد۔ نقد۔ اَدٕ ژٕ تھاوکھ مےٚ نہ، پَتہٕ چھُ نہ تھاوان۔ کَتھ چھِ نہ بوزان ییٚتٮ۪ن۔ 50 ووٚنمَس، دوٚپمَس، آٹوٗ وٲلِس دیٖزِ، 50 دیٖزِ مٔزوٗرَس۔ اَہَن سا، پوٚز حظ۔ ٹھیٖک چھا؟ حقیٖقت۔ أزِم کاکَن اوٚن توٚمُل پوٚٹ نَکھَس کٮ۪تھ۔ پھِرُن مَچہِ منٛز۔ اَسا ترٛاو تِم، مےٚ دوٚپ، یہِ چھُ برادٔری ہمسایہِ گٔری۔ ٹھیٖک چھا؟ گژھان حظ۔ پَلو ترٛٲیِن تاپَس۔ أزِم کاکَن أنۍ پرٛیس کٔرِتھ گَرٕ۔ تہِ تہِ دوٚپ مےٚ ہمسایہِ گٔری چھِ۔ ٹھیٖک چھا؟ صحیح۔ رنٛگے ہاتھ رٔٹٕم پارکہِ منٛز۔ کٲشُر سانٛگ گٮ۪وان۔ مےٚ کوٚر نہٕ اقرار، مےٚ ہسا چھُ لَو گوٚمُت۔ پَنٕنۍ جامات کیٛاہ کَرٕ؟ وۄنۍ کَر ژٕ کٲم، وۄنۍ کَر ژٕ میون فٲصلہٕ۔ مگر اَکھ کَتھ، مۄکلاوٕنۍ چھے نہٕ مےٚ کینٛہہ۔ ہے، سمجھ کاکا، ژٕ چھُکھ خۄدایَس سمجھ۔ مۄکلاوٕنۍ چھے نہٕ، ژےٚ کُس دی؟ نظر دم کَرِ، مثلاً، ہے، ژھۄپہٕ کَرِ، ژھۄپہٕ کَرِ، ژھۄپہٕ کَرِ، مےٚ تھاو ژٕ عزت، مےٚ ہا بَرَکھ ٹوپہِ رَبہٕ بَلایہِ لَگے۔ ہے، مےٚ ؤنۍ تو اَکھ کَتھ یارٕ۔ ہے، بہٕ ہسا وَنہٕ، ہے، سمجھ کاکا، ژٕ تھاو سا نرم دِل۔ ژٕ بوز سا کَتھ، یِمَن چھُ برداش کَم پَہَن، یِم چھِ لۄکٕٹۍ بَچہِ، راتٕکۍ بَچہِ چھِ یِم۔ ہے، بہٕ ہسا چھُس مٲنِتھ، أمِس کورِ گٔے غلطی رَژھِ نا۔ اَسا ژٕ تہِ چھُکھ کورِ مول۔ بَلایہِ لَگے، وۄنۍ کَر تیُتھ فٲصلہٕ، یَتھ ٹوپہِ کُن تہِ کَر نظر میٛانہِ۔ مےٚ چھُ نٮ۪بَر نیرُن۔ بَلایہِ لَگے، لُکَن چھُم بُتھ دیُن۔ ہے، میٛٲنۍ کَتھ بوز سا، بہٕ ہسا کَرٕ ہا تیٚلہِ فٲصلہٕ، ییٚلہِ بہٕ بوزٕ ہا دٔلیٖل کیٛاہ چھِ۔ سمجھ کاکا، کیٛاہ سا چھُکھ ژٕ وَنان؟ ییٚمِس زامتٕرۍ لٔڑکَس میٛٲنِس گٔے ژےٚ 8 گٲنٛٹہٕ دٔلیٖل وَنان۔ اَسا، ژےٚ چھے شیو مِشیٖنا تُجمٕژ سۭتۍ، ژٕ بیوٗٹھُکھ شیو کَرنہِ۔ اچھا، اچھا، اچھا۔ یہِ کیٛاہ دِوان یہِ؟ خۄداے دَم کَرِ بے عقلی۔ اَسہِ چھُ سۭتۍ پٮ۪ٹھ سہلاب آمُت۔ ہے، بَلایہِ لَگے۔ بوز، دٔلیٖل چھےٚ یِتھ کٔنۍ۔ یہِ چھِ پرٛیم کہانی۔ ہے، خوشی ہے، خوشی ہے، خوشی ہے۔ پرٛیم کہانی۔ أزِم کاکٕنۍ تہٕ خوشی۔ خوشی چھےٚ میٛٲنۍ۔ گۄڈٕ بوز سا ژٕ اَکھ کَتھ۔ مَردَن اگر فٲصلہٕ یہِ زٔنۍ، یہِ کٕہٕنٛز؟ أمِس زِٹھِس چھِنہٕ پَیی مےٚ کیٛاہ چھُ کَرُن۔ مَردَن اگر فٲصلہٕ یہِ زٔنۍ، یہِ کٕہٕنٛز؟ یہِ بٔچی کَتہِ آیہِ؟ ہے، یہِ ہسا چھِ مےٚ زَنانہٕ، یہِ چھِ مےٚ زَنانہٕ، خوشی گٔے یِہوٚے۔ توبہٕ تقصیٖر، توبہٕ تقصیٖر، یہِ ہسا چھِ مےٚ کوٗر۔ ہے، وۄنۍ اگر نیاے چھُ لوگمُت بِچارِ، لٔڑکَس تہٕ لٔڑکی چھِ برابر، یِمَن گوٚو نیصر کَرُن۔ چھِ گاو بوزناوان۔ ہے، سمجھ کاکا، وَنان کیٛاہ چھُکھ یارٕ؟ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، اگر مےٚ تھٔکِتھ اوٚنمَکھ ژٕ یور فٲصلہٕ کَرنہِ۔ یہِ کیٛاہ وٲتی؟ یہِ ہسا چھِ مےٚ زَنانہٕ۔ ہے، سمجھ کاکا، مےٚ ہسا چھِ تران سمجھ۔ مےٚ باسان، ژےٚ چھے گۄڈٕنیُک فٲصلہٕ یہِ۔ یہِ ہسا چھِ کوٗر میٛٲنۍ تہٕ یہِ چھِ مےٚ زامتٕرۍ لٔڑکہٕ۔ ہے، گۄڈٕ بوز۔ أزمہِ سۭتۍ کَتھ کَرو أمِس خانٛدر۔ ہے، اَہَن یارٕ، أزمہٕ کَتہِ؟ أزمہٕ کَر سا کٲم۔ سُہ کَتہِ؟ أزمہٕ اَنُن پنچاتَس منٛز ڈٔٹِتھ۔ ہے، اچھا، یہِ أزمہٕ۔ ہہ؟ ییٚمِس پٔتمہِ لَٹہِ بازرَس منٛز مَس کوٚر، تَتھ فون رَلاوُس۔ ہے، کوٚت گوٚو أمِس أزِم کاکُن نمبر؟ ییٚتھۍ منٛزَے اوس دالہٕ وۄتھان، نمبرَس اَتھے چھَنہٕ یِوان۔ تَلہٕ حظ لیکھِو، تۄہہِ یِیو خبر کَر آسہِ میون نمبر، 9622۔ آے لَگے پَتہ۔ مےٚ ووٚن تۄہہِ گۄڈٕ اَکھ کَتھ۔ تَلہٕ مےٚ کیٛاہ نمبر؟ ہے، یاد چھے خانٛدار سُنٛد نمبر؟ 9622۔ اَمہِ پَتہٕ گوٚو سیوٚدُے وضوٗ۔ کیٛاہ گوٚو؟ وضوٗ۔ تَلہٕ مےٚ کیٛاہ نمبر؟ میون نمبر۔ ہے، ہے، ژھۄپہٕ کٔرِو یار، ہے، مےٚ ہا لوٚب نمبر، ہے، نمبر ہا لوٚب، ہے۔ ہے، نہ، نظر کر، سمجھ کاکا، تَلہٕ میون نمبر وَنُن، 6 ؤری ہا گُزٲرِو مےٚ سۭتۍ۔ 9622، وضوٗ۔ ہے، نمبر ہا آو اَتہِ، گۄڈٕ دِتو أمِس کانٹیکٹ کرنہٕ۔ بَلاے ہے لَگے۔ I've been making وَلَے۔ ہاے، سمجھ کاک سرپنچ۔ ہے تقصیٖر، ہے مےٚ باسان کَتھ چھِ اور پٮ۪ٹھ تہِ وٲژمٕژ۔ السلام علیکم، سمجھ کاک چھُکھ حظ؟ وعلیکم السلام۔ فٹا فٹ وات أمِس محمد اسلمُن۔ کَتھ گژھِ نہٕ نٮ۪بر نیرٕنۍ کینٛہہ۔ نہ حظ، بہٕ نہ حظ بہرے نہٕ۔ مےٚ زَن لوے اَتہِ کٲنٛسہِ، یِمَے لاین مےٚ اَتہِ۔ ہے، ژےٚ کُس لٲگی اَتھ؟ ہے، سمجھ سرپنچ، ییٚتہِ چھِ، ژےٚ کُس بہری اَتھ لاگنَس؟ ژٕ وات فٹا فٹ وات أمِس محمد اسلمُن۔ نہ حظ، نہ حظ، بہٕ نہ حظ یِمَے نہٕ۔ ہے، اگر نہٕ واتَکھ فٹا فٹ پھُرِتھ تور وات سا، یہِ ہسا پیٚیہِ پَتہٕ تھانَس پٮ۪ٹھ SHO صٲبَس پٮ۪ٹھ مسلہٕ۔ SHO؟ اگر نہٕ ژٕ پھُرِتھ تور یوت واتَکھ نا، قٲنوٗنی کاروٲیی یی کرنہٕ۔ قٲنوٗنی۔ ہے، وَلہٕ حظ، بہٕ حظ وٕچھِ بہٕ کیٛاہ کَرٕ، کینٛہہ نہ حظ چھُنہٕ۔ تھاو حظ فون أکیٛاہ، بہٕ حظ۔ ہے، پَکہٕ جلدی، ہے، پَکہٕ جلدی۔ فٹا فٹ وات۔ اَدٕ حظ، بہٕ حظ یِمہٕ اوٗرۍ تیٚلہِ۔ سُہ حظ چھُ مَیار، نیر تٔمۍ سٕنٛز۔ خۄدایا، موٗدۍ کیٛاہ سَنان؟ مےٚ باسان، شوٹھَس وَسان چوب۔ بہتر چھُ گژھُن۔ ہے، یہِ چھُ وَنان، نَتہٕ یی قانوٗنی کاروٲیی کرنہٕ۔ ہے، مےٚ چھُکھ اَمہِ برٛونٛہہ تہِ پُلسہٕ والیو کَن دٔگمٕتۍ۔ مےٚ کیٛاہ سَنان چھُ یِمَن پُلسہٕ والٮ۪ن ہُنٛد ڈر۔ بہٕ نیرَے گۄڈٕ اوٗرۍ۔ مےٚ وَن ژٕ اَکھ کَتھ۔ 5-6 ؤری برٛونٛہہ تہِ وٕچھمَکھ ژٕ مےٚ یَتھ محلَس۔ ژٕ ما اوسُکھ گۄڈٕنٮ۪تھ بیٚچھنٕے یِوان یَتھ محلَس؟ Flash back. مےٚ دوٚپ فلیش بیک ما گژھِ۔ ہے، یہِ ہسا چھِنہٕ، ہے، یہِ کُن۔ بیٚچھوٕنۍ سٕنٛز پہچان چھَنہٕ یِوان وٕنہِ اَتھِ، یہِ پھرٛوکھ چھِ آسان بیٚچھوٕنِس۔ یہِ ہسا چھِ، بوز سا۔ یہِ ہسا چھِ، یہِ ہسا چھِ تتٕر۔ یہِ چھِ عشقُک تتٕر۔ تَوَے چھےٚ یہِ کَتھ کران۔ ہے، یَپٲرۍ، ہے، یہِ گابَن چھِ مےٚ گژھان چانہِ سۭتۍ۔ یِتھٮ۪ن نفرن اوسُس بہٕ نَستہِ چٮ۪وان۔ تَموکھ۔ تَموکھ۔ ہے، یَپٲرۍ بوز سا سَمٕجھ کاکا، بہٕ ہسا لَگَے بَلاے۔ ہے، یِم کَتھ یی نہ یور۔ یوکُن۔ ہے، زُو پَنُن ہسا وَندَے، مےٚ ہسا چھِ پَے ژےٚ چھے پرٛابلِم ہارٹَس۔ مگر بَلایی لَگے یِتھ کٔنۍ ژےٚ فٲصلہٕ، یُتھ بہٕ نٮ۪بَر نیرُن لایق روزِ۔ ہے، اگر تۄہہِ پانہٕ ؤنۍ چھُو أنٛدراوُن، بہٕ ہسا درٛاوُس۔ ہے، بہٕ ہسا، ہے، زُو پَنُن وَندَے۔ ژھۄپہٕ کٔرِو یارٕ، مہراز یی، ژھۄپہٕ کَرو أسۍ۔ ہے، مہراز ما سپُد، مہراز یی۔ سُے ہسا لٔڑکہٕ ہسا لٔڑکہٕ۔ ہے، لٔڑکہٕ گژھا۔ بُڈٕ۔ أزِم بُڈٕ۔ اچھا، اچھا، بُڈٕ، اہن سا، بُڈٕ۔ أزِم بُڈٕ درٛامُت 25 ؤرۍ لَو کرنے۔ اسلم نہِ خوشی سۭتۍ۔ ہے، تَل سا ژھۄپہٕ کر، ژےٚ کھٲجِتھ پانَس شایستی یارٕ۔ کھسم۔ سرپنچ اوٚنتھے ژےٚ کِلوٗمیٖٹر پٮ۪ٹھ یارٕ، ییٚتہِ لوگُتھ ژٕ پانَے پرٛت پرٛت کرُن۔ ہے، ہے، بہٕ ہسا لَگے بَلاے، وۄنۍ پیٛار سا أمۍسٕے أزِم کانٛٹَس۔ وُنہِ چھَم دَزان، وُنہِ چھَم رَتھ۔ ہے، یَپٲرۍ ہسا۔ ہے، کیٛاہ؟ ہے، أزِم کاکا، ہے، کیٛاہ فتنہ چھُے کوٚرمُت یَتَن؟ تَلہ ژٕ بیٚہہ یَتَن پَتھَر۔ بیٚہہ پَتھَر یَتَن۔ ژٕ ژٔج یِمَے اَتھ لیٖف تٔمۍ سُنٛد۔ وٕچھ سا، نظر کر سمجھ کاکا بیوٗٹھ کَتٕے۔ ییٖژاہ جاے ٲس نا، ییٚتہِ کیٛاہ سا یہِ جاے؟ سمجھ۔ پَتھَر یَتَن، پَتھَر یَتَن۔ ہے، ووٚنُتھ نا سمجھ کاکا، یَتَتھ بیٚہہ۔ ہے، وۄتھ یَتَن۔ پَتھَر۔ یہِ چھُ پَتھَر۔ چھُ فٲصلہٕ، فٲصلہٕ۔ ییٚتہِ گژھِ نہٕ جھڑپ گژھٕنۍ۔ جھڑپ گژھان، یہِ کَتہِ بیٚیہِ؟ ہا، مےٚ وَن تہٕ اَکھ کَتھ، یہِ عجیٖب کاکا، ہا، ژےٚ پیٚیے بُڈٕ پان ؤسِتھ، ہا۔ مےٚ کیٛاہ حظ کوٚر؟ ژےٚ چھُے اسلم زاگان۔ او بھائی۔ ہے، یَپٲرۍ آ، یَپٲرۍ آ چھُس بہٕ۔ اچھا۔ ہے، یوکُن وٕچھ۔ یہِ چھا پوٚز یہِ وَنان چھُ؟ کیٛاہ حظ وَنَے؟ بُڈٕ مۄہنِس گُڈُک لٔٹِس لَژھُن۔ محلُک ناو ہا کوٚرُتھ بدنام۔ بہٕ ہا کھڑا ییٚتہِ محلَس سنسار۔ ہے، شانہٕ گٔے حساب چھِس کَن پھیٖرمٕتۍ۔ ہے، شانتی کرتا یار، یا چھُ ژوٚٹ تۄہہِ وۄتھو وَسان۔ صحیح۔ یوٚتام نہٕ ییٚمِس تہِ چھِنہ غلطی، صحیح۔ ییٚمِس یوت چھِنہٕ کینٛہہ۔ ہے، اَہَن سا، بہٕ ہا چھُس کران سٲلِم غلطی أمۍ سٕے۔ غلطی چھِ گٔمٕژ یارٕ۔ اَہَن سا، یہِ گٔمٕژ چھِ۔ اَتھ ہسا گٔے کَرٕنۍ کٲم، یِمَن ہٮ۪تٕنۍ لیکھِتھ، أمِس أزِم بٕڈَس تہِ ہٮ۪تۍ لیکھِتھ، بیٚیہِ ہٮ۪تٕنۍ أمِس کورِ تہِ لیکھِتھ، بارِ بارِ ما کَرٕنۍ۔ سمجھ کَتھ؟ ہے، مےٚ کیٛاہ قتلا چھا کوٚرمُت؟ ہے، بیٚہہ سا ژھۄپہٕ کٔرِتھ، ہے۔ ہے، نہ بہٕ کَرا، ژھۄپہٕ کَرتا، ہے۔ بہٕ کیٛاہ بَناو، وَلَے وۄنۍ چَپلہِ کھۄر۔ ہے، تَل سا ژھۄپہٕ کَر، مہربٲنی کٔرِتھ۔ أمِس ہسا ہٮ۪مو لیکھتھٕے۔ کَر سا لوٚت، بہٕ ہٮ۪مَس لیکھِتھ۔ کَر سا ڈٲری۔ ژےٚ ہسا چھِنہٕ ڈٲری وٲری کینٛہہ۔ ہٮ۪تھ أمِس لیکھِتھ۔ خبر یہِ پٮ۪ن کوٚت گوٚو؟ آے تہِ گٔے کَتھٕے۔ اچھا، اچھا، اچھا۔ بانٛڈ کیٛاہ؟ بانٛڈ ہے لیکھِتھ، بانٛڈ۔ لیکھ سا پانے تیٚلہِ۔ ہے، اَتھٕ چھُکھ پنچاٹس اوٚنتھس یار۔ وٕنی چھُ۔ نظر کٔرِتھ نا۔ جنابِ عرض مندو۔ محمد عظیم، تی سا؟ محمد عظیم۔ زٕ بٔڑۍ۔ عضو، عضو۔ عضو لیکھ حظ، عضو۔ عضو لیکھ سا، عضو لیکھ سا۔ عضو۔ نہ سا ہیٚکہِ کُنہِ ساتہٕ أمِس سمکھِتھ، نہ گژھِ یہِ محمد اسلم نہِ گٔرۍ کِنۍ نیرُن۔ آے لگہ کیٛاہ بلاے۔ نہ گژھن ہُمۍ سٕنٛز أچھ تہٕ ییٚمۍ سٕنٛز أچھ رلنہِ۔ آے لگے بلاے۔ صحیح۔ أمی کول مٔتھِن سا أچھن۔ آ، رٹ یا رٹ، کر سا یتھ دستخط۔ وَلہٕ حظ، یہِ تۄہہِ مُنٲسِب زیوٗنوٕ۔ ہے، کر دستخط۔ ژےٚ پیٚٹھۍ نیرٕ نہٕ بہٕ کینٛہہ، سمجھ کتھ۔ مےٚ حظ گِنٛدٕنۍ تماشہٕ بناوان۔ یہِ کیٛاہ بناوان؟ ہے، یہِ حظ چھِ دستخط کر حظ ژھۄپہٕ۔ یہِ چھِ بناوان کیٛاہ تام، زٔنۍ تہٕ مٲنِو۔ ہے، یہِ چھِ اَن پڑھ، اَتھ کیٛاہ کَرِ؟ أمِس چھُ کَرُن ساین کانٛہہ نَتہٕ کانٛہہ۔ تھاو سا، ہے۔ پَنُن نیٹھُک یَس کٔرِتھ۔ کَرِ دستخط ہے۔ بہٕ ما ترٛاوٕ ژےٚ پیٚٹھۍ، ہے، تَفیرَس کوٚڑ یہِ۔ ہے، وٕچھ نا یہِ بیٚیہِ تام تھاوان یارٕ۔ ہے، مےٚ ہسا توٚر چٲنۍ زنان چھَنہ یہِ کِتھ کٔنۍ یہِ کاپی أمِس؟ توبہ، توبہ، توبہ۔ ہے، دم کٔرِو، دم کٔرِو سا، پزِ خۄدا، مےٚ ہسا گژھِ ہاے پریشر، ہے، کیٛاہ سا۔ ہے، زَن چھُ مےٚ قتلہ کوٚرمُت تٔمۍ آیہِ چھِ وَسان چوبہٕ۔ ہے، کَرِ دستخط، ہے۔ کَرِ کوٗرِ ساین، ہے۔ کوٗرِ۔ بہٕ ڈَکھا چھُ۔ سمجھ کاکا نوٹ لیکھِتھ نہ بار بار أمِس کُن۔ ہے، یہِ کیٛاہ چھَکھ پَران؟ دستخط کَرِ، دستخط کَرِ۔ مےٚ گژھی اَتھٕ شَر، دستخط کَرناوُن سا سمجھ۔ ہے، تَلہ ژھۄپہٕ کَر یار۔ أمِس نہ حظ یی نہٕ وَندَے یِوان دستخط کَرنَس، یہِ ہسا چھِ أکۍ تہٕ بٮ۪مٲرۍ۔ I've been making moves like a ninja. I could play it cool like a winter. I can make it rain like a cash tsunami. Wanna slip and slide, we can link up. Working all the time, make you dollar. Be a suit and tie to make a dollar. وٕچھ نظر کر سمجھ کاکا۔ پتہ مۄکلوو تھے۔ یوٗتاہ نہ چھُنہٕ لگان زٔمیٖنَس 10 کنالَن آب بَرنَس ٹایم، یوٗتاہ ژےٚ ساینَس لوگُت۔ یِمو ہسا لاجہِ أسۍ ییٚتی رلاونہِ بیٚیہِ، یِم کیٛاہ مانَن پتہٕ؟ ہے، تَمہِ ساتہٕ دَم کَر، ژےٚ ہسا چھی زیادٕ بدماش۔ ہے، تَل سا پیٖر صٲبا، یَتھ کر ساین، روز سا گواہ۔ بہٕ ہسا چھُس سمجھ کاکَس پیٚٹھۍ چھُس نہٕ بہٕ کینٛہہ۔ ہے، بہٕ ہسا چھُس، ہے، وۄنۍ کر سا مہربٲنی مےٚ پٮ۪ٹھ۔ ہے، نہ سا، ہے۔ کر یارا ساین۔ مےٚ چھا کَرُن؟ ہے، گواہ چھُکھ نا یار، ژےٚ تہِ چھُنا فٲصلہٕ گژھان۔ بہٕ ہسا اَتھ چھُے گَرُک فٲصلہٕ، بیٚیہِ کَرَکھ نہٕ دستخط۔ بہٕ ہسا کَرٕ مگر اَکھ کَتھ۔ بیٚیہِ ما لایہِ بارِ دُبارٕ أمِس۔ ہے، یہِ کُس سا بَنیو؟ ہے، بَلاے یارٕ، مےٚ دِیِو بوہر یَتھ ترٛاونہٕ۔ بہٕ ہسا کَرٕ کُفتہٕ کباب پننہِ زنانہِ۔ بٕڈَس کیٛاہ اَتھ سۭتۍ؟ بوز ہے گوٚبرِ، یہِ گٔے مۄہر، ہاں؟ ہے، ترٛاو سا تھپھ، تھپھ ترٛاو سا۔ ہے، مگر دوٚپمَے ہسا۔ نہ، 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 اَتھ چھِ اَکھ کٲفی۔ چلو، ٹھیٖک چھُ۔ بیٛاکھ شرط چھِ، باقٕے چھُس نہٕ بہٕ ژےٚ پٮ۪ٹھ کینٛہہ۔ یہِ ژٕ کَتھ کَرَکھ میٛانہِ تایہِ۔ اَہَن سا، وَن سا۔ اگر ہسا جنابِ عٲلی نظر رَلے ییٚمِس بٕڈَس تہٕ میٛانہِ خاندارِ، جلدی وار گژھِ أمِس أچھَن گژھُن۔ أمِس گژھن نہٕ أچھی کھُلنہِ۔ ہے، اَہَن یار، اسلم صٲبا، مےٚ ہیوٚت نا أمِس بانٛٹھ لیٚکھِتھ۔ آ۔ چانہِ کورِ تہِ کوٚر ساین۔ سۭتۍ کوٚر نا سٲنۍ پیٖرن بٲے تہِ۔ خاندارِ، ژٕ کیٛازِ ڈوٚلُکھ؟ ہے، تَمہِ ساتہٕ سُے ہسا۔ وٕچھو میٛٲنۍ اَکھ کَتھ، اَکھ نصیحت چھو میٛٲنۍ۔ بارِ دُبار گژھِ نہٕ ییٚمِس کورِ گژھِ ہٮ۪س تھاوُن۔ ژےٚ پیٖر چھُکھ یار، ژےٚ چَلُن چھُ یوٗت۔ ہے، تی ہسا وَنیمَس یَپٲرۍ ہسا۔ ہے، بوز ہے گوٚبرِ۔ اَتھ گٔے وٲنٛجہِ پٮ۪ٹھ تھاوٕنۍ کٔنۍ، ہاں؟ کنہِ پٮ۪ٹھ تھاوٕنۍ پَل، پَلَس پٮ۪ٹھ تھاوٕنۍ سیٖر، سیٖرِ پٮ۪ٹھ گوٚو پوڈر پھوٚل تھاوُن۔ مگر یہِ غلطی گژھِ نہٕ کَرٕنۍ کینٛہہ۔ ہے، عظیٖم بٕڈٕ۔ ہے، بوز ہے عظیٖما۔ ہے، عظیٖم بٕڈٕ۔ ہے، عظیٖم بٕڈٕ۔ ہے، نظر تھاو تہٕ بۄن کُن۔ یورٕ ہا دیُتُتھ لیکھِتھ، دستخطا ہیوٚتُے کٔرِتھ۔ ہے، تَلا یار۔ ہے، اَنہٕ سرٛاٹھ ژھٕن نہٕ مٲرتھٕے یارٕ۔ نسا، یہِ کِتھ کٔنۍ ہیٚکہِ وٕچھ ییٚمِس؟ ہے، سمجھ۔ تِم حظ، تۄہہِ لوٚگوُ نہٕ اَتھ نظر، ترٛٲوِو نہٕ اَکھ أکِس کُن۔ نہ، نہ، نہ۔ مےٚ حظ آیہِ یہِ لاسٹ نظر۔ بہٕ نیرٕ حظ۔ نیر یارا۔ وٕچھ حظ، بہٕ ما چھُس ژےٚ پیٚٹھۍ۔ ژٕ نیر، ژٕ نیر، ژٕ نیر، ییٚتہِ گژھِ، ہے، یہِ دِیِو یوٗرۍ، یہِ چھُ شیرٕ سامان یَتھ منٛز۔ کَڑُن سا ییٚتہِ۔ ہے، ژٕ نیر، ژٕ نیر، ژٕ نیر، اوہ، اوہ، اوہ۔ ہے، بوز حظ، بوز۔ ییٚمِس مٲلِس تھٲوۍزِ یَتھ توتہِ رٲچھ۔ ہے، نہ حظ۔ میٛٲنۍ کَتھ بوز۔ أمِس ما دوٚپُس ژےٚ بَتہٕ کُس پھال چھُ؟ کُفتہٕ کباب چھِم گٔمٕتۍ۔ ہے، ژےٚ دیُتُے دِلہٕ سۭتی لیکھِتھ، ہے۔ بہٕ چھُس پَلو ژَٹان۔ ہے، أمۍ ہا دیُت دِلہٕ سۭتۍ لیکھِتھ۔ بوز محمد اسلم، ژٕ کر کٲم۔ روٗمال ما حظ تُجِو ییٚتہِ؟ کاکا۔ ہے، نار وۄتھان یَتھ۔ کانٛگٕر اَتھ تہِ ژٕ یارٕ دٲرِتھ۔ ہے، ژھۄپہٕ کر، ہے، یہِ ٲس بَراتھ، ہے، یہِ ٲس بَراتھ۔ اوکے۔ اوکے، تو اس کا ایپیسوڈ 13 بھی آنے والا ہے بہت ہی جلد۔ پچھلے ویڈیو سے زیادہ اس ویڈیو میں مجھے مزہ نہیں آیا، تو کلیئر کٹ بات ہے۔ سرپنچ تہِ اوس، أمِس ٲس نہٕ پننِس پانٕچ پَیی بہٕ کیٛاہ چھُس وَنان، بہٕ کیٛاہ چھُس کَران۔ بہرحال، کچھ مطلب سوسائٹی کے لیے بھی میسجز ہیں اس میں۔ اگر انسان تھوڑا سا دماغ لگائے تو مجھے کمنٹ کر کے نیچے بتا سکتا ہے کہ کیا اس میں سوشل میسج ہے لوگوں کے لیے، سوسائٹی کے لیے۔ اگر ابھی تک آپ نے ویڈیو نہیں دیکھا ہے تو ویڈیو کا لنک جو ہے وہ ڈسکرپشن میں ہے، پہلے جا کے ان کے چینل پہ جا کے دیکھو، اس کے بعد آ کے یہ والا ویڈیو بھی دیکھو۔ اور باقی تو آپ کو پتہ ہی کیا کرنا ہے، لائک، شیئر، سبسکرائب اور کمنٹ، اور سب اپنا خیال رکھو۔ میں ملتا ہوں کسی اور ویڈیو میں، تب تک کے لیے بائے بائے۔